السلام عليكم ورحمة الله وبركاته. الحمد لله وكفى، الصلاة والسلام على رسول الله، أما بعد. قصص النبيين يم كتاب هند إعزاز دارس شو أبو الحسن علي ندوي تهنز تعليف شيء اور چونكي كي حالات گئي يم كي وجه ست كي سن دوهن دارس يوكن گسيتن كي هنتنا آز ان شاء الله شو اس آت مزن پارون شُرہیم ٹاپِک. اگر تۄہہِ منٛز آسہِ یَژھان کانٛہہ پَرُن سُہ کَرِ ہینٛڈ ریز. غلام محمد کُمار، کٔرِو حظ اَنمیوٗٹ. پٔرِو. وعلیکُم السلام ورحمتہ اللہ. من لا يعلم أين خزائن الأرض وكيف ينتفع بها، ومن كان عليما ومن كان حفيظا يأكل منها ويخون فيها. وكان يوسف حفيظا عليما، وكان يوسف لا يريد أن يترك الأمراء يأكلون أموال الناس، وكان يوسف لا يقدر أن يرى الناس يجوعون ويموتون. وكان يوسف لا يستحي من الحق، فقال للملك اجعلني على خزائن الأرض إني حفيظ عليم. فهكذا كان يوسف أمينا لخزائن مصر، واستراح الناس جدا جدا وحمد الله. ما شاء الله، بارك الله فيك. گوٚو یہِ چھُ اَسہِ شُرہِم ٹاپِک آز، علا خزائن الارض، زٔمیٖن کٮ۪ن خزانن پٮ۪ٹھ. چوٗنٛکہِ پَتھ کُن چھُ اَسہِ پاے، أسۍ ٲسۍ یوٗسُف علیہ الصلاتُ والسلامس مُتعلِق پَران، ییٚمہِ ساتہٕ سُہ بایو کرٛیٖلِس اَنٛدر ترٛوو اور اَمہِ پَتہٕ ووت سُہ مِصرَس اَنٛدر، اور مِصرَس اَنٛدر کوٚر تٔمۍ جیل یہِ أکِس تُہمَت لَگنَس پٮ۪ٹھ، لیکِن اَمہِ پَتہٕ اوس سُہ خابَن ہُنٛد تعبیٖر زانان. تَتھ علمہٕ کِس بُنیادسٕے پٮ۪ٹھ بَنیو سُہ اینڈَسَن مِصرُکَن، یعنی آو یہِ تَتہِ جیل منٛز یعنی نٮ۪بر کَڑنہٕ. اور وۄنۍ چھِ أسۍ وٕچھان علا خزائن الارض، زٔمیٖن کٮ۪ن خزانَن پٮ۪ٹھ، یعنی یِم زَن یُس أسۍ وَنہِ پنٛنِس اِصطلاحَس منٛز ہٮ۪کو تٔمِس ؤنِتھ أسۍ، یعنی فاینانٕس مِنِسٹَر. ٹھیٖک چھا؟ لیکھان چھِ وَقانہ یوٗسُف یعلم ان الامانت قلیلۃ فی الناس، اور یوٗسُف ہسا اوس زانان زِ لُکَن منٛز چھِ امانت واریاہ کَم. وَقانہ یوٗسُف یعلم ان الخیانت کثیرۃ فی الناس، اور یوٗسُف علیہ الصلاۃ والسلام اوس زانان زِ بے شک خیانت چھِ واریاہ زیادٕ لُکَن اَندَر.
وكان يوسف يرى أن الناس يخونون في أموال الله اور یوسف علیہ الصلوۃ والسلام اوس وچھان زِ لوک ہسا چھِ اللہ تعالیٰ سٕنٛدِس مالس اندر خیانت کران وکان یرا ان فی الارض خزائن کثیرۃ ولکنہا ضائعۃ اور یوسف علیہ الصلوۃ والسلام اوس وچھان زِ زمین منٛز ہسا چھِ واریاہ زیادٕ خزان لیکن تِم چھِ ضایع گٔمٕتۍ انہا ضائعۃ تِم چھِ ضایع گٔمٕتۍ لأن الأمراء تِکیازِ یِم حُکمران چھِ لا یخافون اللہ فیہا تِم چھِنہٕ تَتھ منٛز اللہ تعالیٰ ہَس کھوژان کِہیٖنۍ تہِ نہٕ فتأكل كلابهم ولا يجد الناس ما يأكلون فتأكل كلابهم تِہِنٛدۍ ہوٗن چھِ کھٮ۪وان ولا يجد الناس اور لُکھ چھِنہٕ لَبان ما یأكلون یہِ تِم کھیٚہن وَتَلْبَسُ بُيُوتُهُمْ اور تِہِنٛدٮ۪ن یعنی تِہِنٛدۍ گَرٕ چھِ لاگان یا لاگنہٕ چھِ تِمَن یِوان وَلا یَجِدُ النَّاسُ مَا يَلْبَسُونَ اور لُکھ چھِنہٕ لَبان یہِ تِم لاگہَن یعنی یہِ ٲس حالت زِ لُکھ ٲسۍ ہونٮ۪ن کھیٛاناوان لیکِن لُکَن ٲسۍ نہٕ کھیٛاناوان کینٛہہ اور لُکھ ٲسۍ پنٛنٮ۪ن گَرَن یعنی اَصٕل اَصٕل گَرٕ بَناوان لیکِن لُکَن ٲس نہٕ آسان یعنی کِہیٖنۍ تہِ نہٕ یعنی پَلو لاگنہٕ خٲطرٕ وَلَا يَنْتَفِعُ النَّاسَ بِخَزَائِنِ الْأَرْضِ إِلَّا مَنْ كَانَ حَفِيظًا عَلِيمًا اور لُکھ ہٮ۪کہٕ ہن فٲیدٕ تُلِتھ زٔمیٖن کیو خزانو نِش إِلَّا مَنْ كَانَ حَفِيظًا عَلِيمًا سِوایے سُہ یُس زَن حِفاظت کَرَن وول تہِ آسہِ ہا اور بیٚیہِ آسہِ ہا علم تہِ تھاوان وَمَن کانا حفیٖظن اور ییٚمِس وۄنۍ پاے ٲس حِفاظت پروٹیکشن کِتھ کٔنیتھ یی کرنہٕ زٔمیٖن کٮ۪ن خزانن وما کانا علیٖمن سُہ اوس نہٕ مگر علم تھاوٲنی نہٕ یعنی لا یعلمو این خزائن الارض سُہ اوس نہٕ زانٲنی زٔمیٖنٕکۍ خزان کتہِ چھِ تٔمِس منٛز ٲس حِفاظت کرنُک یہِ مگر سُہ اوس نہٕ زانٲنی زِ زٔمیٖنٕکۍ خزان کتہِ چھِ وَ کیف ینتفعوا بها اور تِمو نِش کِتھ کٔنیتھ یی فٲیدٕ تُلنہٕ وَمَن کانہ علیٖمَن وۄنۍ چھُ ہُتھ اَپوزِٹ ہُتھ منٛز اوس حفیٖظن یَتھ منٛز چھُ علیٖمَن اور یُس وۄنۍ زانان اوس علم اوس تھاوان زِ زٔمیٖنٕکۍ خزان کَتہِ چھِ وَما کانہ حفیٖظن لیکِن سُہ اوس نہٕ پَتہٕ تَتھ حِفاظت کَران کِہیٖنۍ تہِ نہٕ سُہ کیٛاہ اوس تیٚلہِ کَران یَقُلُ مِنہا سُہ اوس تِم یعنی تِمو منٛز کھٮ۪وان یعنی تِمو زٔمیٖن کیو خزانو منٛز وَ یَخُونُ فیٖہا اور بیٚیہِ اوس تَتھ منٛز یعنی کیٛاہ کَران خیانت اَتٮ۪ن چھِ یِم عُمَراہٕے مُراد تِکیازِ عُمَرا یِم زَن حُکُمران ٲسۍ تِمن ٲسۍ پاے زٔمیٖن ہِنٛدۍ خزان کَتہِ چھِ مگر تِم ٲسۍ نہٕ تَتھ حِفاظت گُزار کِہیٖنۍ تہِ نہٕ وقان یوٗسُف حفیٖظن علیٖما اور یوٗسُف علیہ صلاتُ وسلام اوس حِفاظت گُزار تہِ تہٕ بیٚیہِ واریاہ علم تھاوَن وول تہِ وقان یوٗسُف لا یُریٖدُ اَن یَتُرُکَ الْعُمَرا یَأْکُلُونَ اَمْوَالَ النَّاسِ اور یوٗسُف علیہ صلاتُ وسلام اوس نہٕ یَژھان زِ سُہ ترٛایہِ ہا حُکُمرانَن تہٕ تِم کھیٚہن لُکَن ہُنٛد مال وَکان یوٗسُف لا یَقدِرُ اَن یَرَن ناس یَجُعُونَ وَیَمُوتُونَ اور یوٗسُف علیہ صلاتُ وَسَلام اوس نہٕ یہِ طاقت تھاوان کِہیٖنۍ تہِ نہٕ زِ سُہ وٕچھ ہا لُکھ بۄچھِ سۭتۍ یعنی بۄچھِ ہٕتۍ اور بیٚیہِ تِم مَران وَکان یوٗسُف لا یَستحیی مِنَ الحَقِ اور یوٗسُف علیہ صلاتُ وَسَلام اوس نہٕ حق کِس بارَس منٛز کھوژان کِہیٖنۍ تہِ نہٕ فقال للملک تہٕ تٔمۍ ووٚن بادشاہَسَن اجعلنی علی خزائن الارض مےٚ بناو سا ژٕ زٔمیٖن کٮ۪ن خزانن پٮ۪ٹھ انی حفیٖظن علیٖم بہٕ چھُس واریاہ زیادٕ حِفاظت گُزار اور بہٕ چھُس واریاہ زیادٕ علم تھاوَن وول گوٚو یہِ چھِ اَکھ دٔلیٖل یَتھ تہِ اَسہِ بَنان زِ کُنہِ ساتہٕ ہٮ۪کو أسۍ پَنُن تزکیہ بیان کٔرِتھ نَتہٕ چھُنہٕ پَنُن تزکیہ پانَے بیان کَرُن کِہیٖنۍ تہِ نہٕ اللہ تعالیٰ چھُ اَمہِ نِش منع کران فلا تو زکو انفسکم چھُ فرماوان پَنٕنِس پانُک تزکیہ مہٕ ٲسۍ تو تُہۍ پانے بیان کران کِہینۍ تہِ نہٕ لیکِن کُنہِ ساتہٕ اگر ضروٗرت پیٚیہِ تَمہِ ساتہٕ ہٮ۪کو أسۍ یہِ چیٖز کٔرِتھ دٔلیٖل چھِ اَتھ یِہوے زِ یوٗسُف علیہ صلاتُ وسلامن ووٚن پانے پانس مُتعلِق بہٕ چھُس حِفاظت گُزار تہِ بیٚیہِ چھُس بہٕ یعنی علم تھاوَن وول تہِ اَمہِ پتہٕ چھِ لیکھان وَہا کَزا کانہٕ یوٗسُف امیٖنن لِخزا اِنی مِسرا
اور یِتھے کٔنۍ بنیو یوسف علیہ الصلوۃ والسلام مصر کٮ۪ن خزانن ہُنٛد امین. وستراح الناس جدا اور لُکو لوٚب سٮ۪ٹھاہ آرام. وحمد اللہ اور کوٚرُکھ اللہ تعالیٰ سُنٛد شُکُر ادا. گوٚو الحمدُاللہ یِتھ کٔنۍ گوٚو اسہِ اکھ ٹاپِک کمپٕلیٖٹ. امہِ پتہٕ چھےٚ بیٚیہِ کانٛہہ بوے یُس ونان چھُ بہٕ پرٕ سُہ تُلہِ اتھ تھوٚد. سمیٖر احمد بٹ کٔرِو تُہۍ انمیوٗٹ. يوسف وكان في مصر والشام مجاعة فما أخبر يوسف وسمع أهل الشام وسمع يعقوب أن في مصر رجلا رحيما رجلا رحيما. وأن في مصر جوادا كريما وهو على خزائن الأرض وكان الناس يذهبون إليه ويأخذون الطعام. وأرسل يعقوب أبناؤه إلى مصر بالمال ليأتوا بالطعام وبقي بنيامين عند والده لأن يعقوب كان يحبه جدا. وما كان يريد أن يبعد عنه كان يعقوب يخاف عليه كما كان يخاف على يوسف. وتوجهوا إخوة يوسف إلى يوسف وهم لا يعرفون أنه أخوهم يوسف الذي كان في البعر وهم يظنون أنه قد مات وكيف لا يموت وقد كان في البعر وكانت البعر عميقة وكانت البئر في الغابة وكان الغابة موحشة وكان ذلك في الليل وكان الليل مظلما وجاء إخوة يوسف قد دخلوا عليه فعرفهم وهم له منكرون كانوا منكرين ليوسف لا يعرفونه ولكن ما أنكرهم يوسف بل عرفهم عرف يوسف أن هؤلاء هم الذين ألقوا في البئر وأن هؤلاء هم الذين كانوا يريدون قتله قبلها ولكن الله حفظه ولكن يوسف لم يقل لهم شيئا ولم يمزحهم. ما شاء الله بارك الله فيك. یِتھ کٔنٮ۪تھ گوٚو اَسہِ یعنی بیٛاکھ اَکھ ٹاپِک پوٚر اَسہِ. اَمیُک ترجم چھُ یِتھ کٔنٮ۪تھ جاء اِخوتُ یوسف. اَصٕل گوٚژھ آسُن جاء اِخوتُ یوسفٍ, ٹھیٖک چھا؟ لیکِن یوسف یُس زَن چھُ یہِ چھُ غیر مُنصرِف, یہِ کَرِ نہٕ تنوین قبوٗل کِہیٖنۍ تہِ نہٕ. تہٕ لِہٰذا نہ چھُ یہِ یعنی اَکھ چھُنہٕ یہِ تنویٖن رَٹان کِہیٖنۍ, بیٚیہِ چھُنہٕ یہِ کثرت تہِ رَٹان کِہیٖنۍ تہِ نہٕ, اور اِسلیے چھُ اَتھ پٮ۪وان پَتہٕ فتح دِنۍ, زَبر دِنۍ. گوٚو یوسف علیہ الصلوۃ والسلام سٕنٛدۍ بٲے آے. وَکانہ فی مِصرا, اَکہِ مِصر یُس زَن چھُ اَتٮ۪ن تہِ چھُ مِصر تہِ چھُ غیر مُنصرِف. أسۍ چھِ زانان فی چھُ حرفِ جر, ییٚلہِ یہِ اِسمَس پٮ۪ٹھ چھُ دٲخل گژھان یہِ چھُ تَتھ مجروٗر بَناوان, کثرا دِوان, لیکِن یہِ چھُ غیر مُنصرِف, تَوَے آیہِ نہٕ اَتھ زیر کِہیٖنۍ تہِ نہٕ, اَتھ پیٚیہِ اَسہِ زَبر دِنۍ. وَکانہ فی مِصرا وشام مجاعتن کما اخبارا یوسفو, دَپان مِصرَس تہٕ شامَس منٛز ہسا ؤژھ قحط سٲلی یِتھ کٔنۍ یوسف علیہ الصلوۃ والسلامن ٲس خبر دِژمٕژ.
وسمع أهل الشام وسمع يعقوب أن في مصر رجلا رحيما، اور اہل شامن یعنی شام والیو اور یعقوب علیہ الصلوۃ والسلام، اہل شامن یعنی شام والیو ہسا بوز اور یعقوب علیہ الصلوۃ والسلامن بوز، ان فی مصر رجلا رحیما، زِ مصرس اندر چھُ اکھ رحم وول شخص یعنی رحیم شخص چھُ تتہِ، و ان فی مصر جوادا کریما، اور مصرس اندر ہسا چھُ، اور بے شک مصرس اندر ہسا چھُ سخی تہٕ کریم وول اکھ شخصا، وہو علی خزائن الارض، اور سُہ ہسا چھُ زمین کٮ۪ن خزانن پٮ۪ٹھ، مراد چھُ سُہ چھُ تِمن ہُنٛد انچارج، وکان الناس یذهبون الیہ و یاخذون الطعام، اور لُکھ ہسا چھِ توکُنتھ گژھان اور تتہِ پنُن کھٮ۪ن رٹان، و ارسل یعقوب ابناءه الى مصر بالمال لياتوا بالطعام، اور یعقوب علیہ الصلوۃ والسلام سوز پنن نیچی مصر کن مال ہیت تاکہ تم انن تتہِ کھٮ۪ن، و بقی بنیامین عند والده، اور بنیامین ہسا روٗد پننس مٲلِس نِشی، لان یعقوب کان یحبه جدا، تِکیٛازِ یعقوب علیہ الصلوۃ والسلام اوس تٔمِس سۭتۍ سٮ۪ٹھاہ محبت کران، وما کان یرید ان یبعد عنہ، اور سُہ اوس نہٕ تٔمِس پانس نِش دوٗر یژھان کرُن کِہیٖنۍ تہِ نہٕ، وکان یعقوب یخاف علیہ، اور یعقوب علیہ الصلوۃ والسلام اوس تٔمِس پٮ۪ٹھ کھوژان، کما کان یخاف علی یوسف، یِتھ کٔنۍ سُہ یوسف علیہ الصلوۃ والسلامس متعلق اوس کھوژان، وتوجہ اخوت یوسف الى یوسف، یوسف علیہ الصلوۃ والسلام سٕنٛدۍ بٲے ہسا گٔے متوجہ یوسف علیہ الصلوۃ والسلام سن کُن، وهم لا یعرفون انه اخوهم یوسف، اور تِمو زون نہٕ زِ یہِ ہسا چھُ تِہُنٛد بوے یوسف، وهم لا یعرفون انه یوسف الذی کان فی البئر، اور تِمو زون نہٕ زِ یہِ ہسا چھُ یوسف سُہ یُس کریٖلِس منٛز اوس، وهم یظنون انه قد معد، اور تِمو ٲسۍ گُمان کران زِ سُہ آسہِ موٗدمُت، و کیف لا یموت، اور سُہ کِتھ کٔنۍ مرِ ہا نہٕ، و قد کان فی البئر، سُے اوس کریٖلِس منٛز، و کان فی البئر، اور کرٛوٗل یُس زن اوس، و کان البئر عمیقتا، سُہ ہسا اوس سٮ۪ٹھاہ سرٛون، و کان البئر فی الغابت، اور کرٛوٗل ہسا اوس جنگلس منٛز، و کان الغابت موہشتا، اور یُس ہسا جنگل اوس سُہ ہسا اوس دہشت ناک، و کان ذالک فی اللیل، یعنی کھوژوُن یتھ ونان چھِ، و کان ذالک فی اللیل، اور یہِ اوس رٲژ منٛز، و کان اللیل مظلما، اور رات ٲس سٮ۪ٹھاہ انہِ گٔٹدار، و جاء اخوت یوسف فدخلوا علیہ، اور یوسف علیہ الصلوۃ والسلام سٕنٛدۍ بٲے آے تہٕ گٔے تٔمِس پٮ۪ٹھ دٲخل، یعنی تٔمِس نِش گٔے دٲخل، فعرفہم، اور تٔمۍ پرٛزنٲے تِم، وہم لہو منقرون، لیکن یِمو کوٚر تٔمِس اِنکار، کَمہِ نِش کوٚرُکھ اِنکار، تٔمِس پرٛزناونہٕ نِش، کانوا منکرین علی یوسف لا یعرفونہ، تِمو کوٚر یوسف علیہ الصلوۃ والسلامس اِنکار، کَمہِ نِش، تٔمِس پرٛزناونہٕ نِش، یعنی یِمو پرٛزنووُے نہٕ پَنُن بوے، ولاکن ما انکرہم، لیکن تٔمۍ کوٚر نہٕ اِنکار، ما انکرہم یوسف، لیکن یوسف علیہ الصلوۃ والسلامن کوٚر نہٕ یِمن اِنکار، بل عرفہم، بلکہِ تٔمۍ پرٛزنٲیِم، عرف یوسف، یوسف علیہ الصلوۃ والسلامن زون ان ہؤلاء، زِ یقیٖنن یِم سٲری، ہُم الذین، یِم چھِ تِمے، القوہ فی البئر، یِمو سُہ کریٖلِس منٛز ترٛایو، و ان ہؤلاء ہُم الذین، اور یِم چھِ تِمے، اور یقیٖنن یِم چھِ تِمے، کانوا یریدون قتلہ، یِم یژھان ٲسۍ تٔمِس قتل کرُن، ولکن اللہ حفظہ، لیکن اللہ تعالیٰ ہن بچو سُہ، ولکن یوسف، لیکن یوسف علیہ الصلوۃ والسلامن لم یقل لہم شیئا، تٔمۍ ووٚن نہٕ تِمن کٕہٕنۍ تہِ چیٖز، ولم یفزحہم، اور نہ کٔرِنۍ تِم رسوا، یعنی کٕہٕنۍ بدلہٕ ہیوٚتنکھ نہٕ کٔرِنۍ تِم رسوا.
الحمدللہ یِتھ کٔنۍ گوٚو اَسہِ بیٛاکھ ٹاپِک کَمپٕلیٖٹ. بیٚنہِ چھا اَسہِ کانٛہہ یَتھ منٛز یُس وَنان چھِ بہٕ پَرٕ سُہ تُلہِ اَتھ تھوٚد. ماشاء اللہ بارک اللہ فی کے. امہِ پتہٕ چھُ اسہِ اردٔہِم تہٕ اینڈُک ٹاپِک آز. سُہ گوٚو بین یوسف و اخوتہ، یوسف علیہ الصلوۃ والسلامس تہٕ بیٚیہِ تہنٛدٮ۪ن بایَن درمیان، یعنی تِمن کیاہ گفتگوٗ سپدیو پتہٕ. وکلمہم یوسف وقال لهم، یوسف علیہ الصلوۃ والسلامن کوٚر تِمن سۭتۍ کلام اور تِمن پرٛژھُن، من اين انتم، تُہۍ کتہِ چھُو روزان یا تُہۍ کتہِ پٮ۪ٹھ چھُو. قالوا من كنعان، تِمو دیُت جواب أسۍ حظ چھِ كنعان پٮ۪ٹھ. قال من ابوكم، تِمو کوٚر بیان، یعنی یوسف علیہ الصلاۃ والسلامن پرٛژھ یِمن تُہُنٛد مول کُس چھُ. قالوا، تِمو دیُت جواب، قالوا چھُ جمہُک سیگہٕ، قالا چھُ واحدُکن. قالوا، تِمو دیُت جواب، یعقوب ابن اسحاق ابن ابراہیم علیہم الصلاۃ والسلام، اسہِ ہسا چھُ مول یعقوب یُس ہسا نیچوٗ چھُ اسحاق علیہ الصلاۃ والسلام سُنٛد، اور اسحاق اوس یعنی کٔمۍ سُنٛد نیچوٗ؟ ابراہیم علیہ الصلاۃ والسلام سُنٛد. امہِ پتن یہِ چھُ برونٛہہ پکان، یعنی قال حل لکم اخن آخرا، یوسف علیہ الصلاۃ والسلامن پرٛژھ یِمن کیاہ تۄہہِ چھُوا بیٚیہِ کانٛہہ بوے. قالوا، یِمو دیُت جواب، نعم لنا اخسمه بنیامین، اگر رُکو تیٚلہِ گوٚو لنا اخن اسمه بنیامین، ٹھیٖک چھا. اسہِ ہسا چھُ اکھ بوے، تٔمِس چھُ ناو بنیامین. قال، یوسف علیہ الصلاۃ والسلامن پرٛژھ، لماذا ما جاء معکم، سُہ کیازِ آو نہٕ
تۄہہِ سۭتۍ تیٚلہِ؟ قالوا یِمو دیُت جواب لأن والدنا لا يتركه تِکیازِ سون مول چھُنہٕ تٔمِس ترٛاوان کِہیٖنۍ تہِ نہٕ ولا يحب اور سُہ چھُنہٕ پسنٛد کران ان يبعد عنه زِ سُہ گژھِ ہا تٔمِس نِش دوٗر یعنی سُہ چھُنہٕ تٔمِس نِش بالکل سُہ چھُنہٕ یژھٲنی زِ میون نیٚچوٗ گوٚژھ مےٚ نِش دوٗر گژھُن بنیامین قال یوسف علیہ الصلوۃ والسلامن فرمو لأی شیئ لا یترکه سُہ کمہِ چیٖزٕ موٗجوٗب چھُنہٕ تٔمِس ترٛاوان کِہیٖنۍ تہِ نہٕ حل ہُوا ولدن صغیر جدا کیٛاہ سُہ چھا واریاہ لۄکُٹ لٔڑکہٕ قالوا لا یِمو دیُت جواب نہ ولکن کان لہو اخسمہ یوسف اسہِ ہسا اوس بوے اکھ تٔمِس اوس ناو یوسف ذهب معنا مره سُہ گوٚو اکہِ دۄہ اسہِ سۭتۍ و ذهبنا نستبق اور أسۍ درٛایہِ برونٛہہ و ترقنا یوسف اور اسہِ ترٛوو یوسف اِن دمتا عینا پننِس سامانس نِش فاقلہُ ذِبُ اور سُہ کھیوٚو رام ہوٗنۍ یُس یہِ از ذِبُ چھُنہ زا چھُنہ زا چھِ پٮ۪ٹھ کَنۍ تجدیٖد لیکِن تجدیٖد بۄن کَنۍ چھِ زیر یہِ چھِ یِوان ماننہٕ زیر یہِ چھُ نوٚو اکھ اِملا یہِ چھِ یِوان زیر ماننہٕ یی نہٕ زبر ماننہٕ کِہیٖنۍ تہِ نہٕ ٹھیٖک چھا کیازِ یہِ چھِ تجدیٖد بۄن کَنۍ اگرچہِ یہِ حرفس پٮ۪ٹھ کَنۍ تہِ چھےٚ لیکِن یہِ چھِ زیرٕے مانٕنۍ اَسہِ وَزَہِکَ یوٗسُف فی نَفسِہِ یوٗسُف علیہ الصلوۃ والسلامن ترٛوو أنٛدٕرۍ کِنی اَسُن ولکن لم یقل شیئا اور ووٚنُن نہٕ کٕہٕنۍ تہِ چیٖز وَشتاقَ یوٗسُف الٰی أخیہِ بِنیامیٖنا یوٗسُف علیہ الصلوۃ والسلامس گوٚو شوق پنٛنِس بٲیِس بِنیامیٖن سُنٛد وَأَرَادَ اللّٰهُ أَن یَمْتَحِنَ یعقوٗبَ مَرَّةً ثَانِیَةً وَأَرَادَ اللّٰهُ اور اللہ تعالیٰ ہن کوٚر اِرادٕ أَن یَمْتَحِنَ زِ سُہ کَرِ اِمتِحان یعقوٗب علیہ الصلوۃ والسلام سَن مَرَّةً ثَانِیَةً دوٚیمہِ پھِرِ اکھ اِمتِحان اوسمَس اَمہِ برونٛہہ کوٚرمُت یوٗسُف علیہ الصلوۃ والسلام سٕنٛدِ صوٗرتَس منٛز وۄنۍ یُس اللہ تعالیٰ ہن أمِس ہسا کَرو أسۍ بیٛاکھ اِمتِحان یعنی وٕچھِو تُہۍ اَمبِیَن کۭژاہ آزمٲیشہِ چھِ آمژٕ فَأَمَرَ لَهُم تہٕ أمۍ دیُت یعنی حُکُم فَأَمَرَ لَهُم یوٗسُفُ بِالطَّعَامِ یوٗسُف علیہ الصلوۃ والسلامن دیُت یِہِنٛدِ کھٮ۪نُک حُکُم یعنی یِمن دِیِو سا یِمن کیٛاہ واتہِ وَقَالَ لَهُم اور ووٚنُن یِمن ایٖتوٗنی یہِ چھُ قۄرانٕچ آیت ایٖتوٗنی بِأَخٍ تُہۍ ہسا أنۍ زٮ۪وُن پَنُن بوے لَکُم ٹھیٖک چھا یعنی تُہۍ ہسا أنۍ زٮ۪وُن پَنُن بوے مِن أبیٖکُم پنٛنِس مٲلِس نِش یعنی پَنُن بوے ہسا أنۍ زٮ۪وُن پنٛنِس مٲلِس نِش یعنی مےٚ نِش سۭتۍ أنۍ زٮ۪وُن وَلا تَجدوٗن طعامن تُہۍ ہسا لٔبِو نہٕ کھٮ۪ن اِذا لم تأتون به اگر نہٕ تۄہہِ سُہ سۭتۍ اوٚن یعنی نیکٕسٹ ٹایم ییٚلہِ تُہۍ مےٚ نِش یِیوٕ بوے گوٚژھوٕ آسُن سۭتۍ نتہٕ دِمو نہٕ بہٕ تۄہہِ کھٮ۪ن چٮ۪ن کِہیٖنۍ تہِ نہٕ وَ اَمَرَ یوٗسُف بے مالہِ ہِم فوزی افی متا اِہِم اور یوٗسُف علیہ الصلوۃ والسلامن دیُت یِہنٛدِ مالُک حُکُم زِ سُہ تھٲیِو سا یِہنٛدِس سامانس منٛز ٹھیٖک چھا یوٗسُف علیہ الصلوۃ والسلامن ٲسۍ یِمن پونٛسہٕ تہِ واپسٕے پتہٕ دِتمٕتۍ مگر تھٲمٕتۍ کتھ منٛز ٲسِن یِہنٛدسٕے کیاہ چھِ اتھ وَنان سامانس انٛدر الحمدُاللہ یِتھ کٔنۍ گٔے أسۍ أزِکۍ ترٛےٚ ٹاپِک کمپٕلیٖٹ تہٕ ژنٛدٕروارِ دۄہ یُس اَسہِ بیٛاکھ دَرس گژھِ ییٚمیُک تتھ منٛز پَرو أسۍ کُنوُہِم ٹاپِک یوٗتاہ چھُ آز کٲفی اقوٗلُ حاضا وَ استغفِرُ اللہ علی وَلَکُم